تٔمۍ وول مےٚ عزت تیٚلہِ تٔمۍ کوٹھۍ۔ 10 ؤرین اوس مےٚ عزت کمومُت گوٚو۔ ڈیڈ، رٔٹِو وۄنۍ چاے کپ۔ تھٲیِو ییٚتھَس۔ مےٚ چھُ باسان بہٕ گژھٕ وۄنۍ کوچِنٛگ کرنہِ۔ بہٕ وَنَے کوٗرِ اَکھ کَتھ، مےٚ چھُے 12 ؤرین چھُ مےٚ عزت کمومُت، مےٚ چھِ ژور حج کٔرمٕتۍ، یِنہٕ میٲنۍ نَس ژَٹناوَکھ اورٕ۔ مےٚ چھِ ییٚتہِ گام چھِ مےٚ ییٚتہِ کھوژان، یِنہٕ میٲنۍ نَس ژَٹناوَکھ۔ مےٚ ووٚنُے گۄڈَے۔ نہ ڈیڈ، بہٕ ژَٹناو نہٕ نَس چٲنۍ۔ نیر خۄدایَس سوال، کوٚت چھُے گژھُن وۄنۍ؟ ایڈمِشن کَتہِ کوٚرُتھ؟ سرینگر۔ سرینگر کوٚرتھ، کینٛہہ چھُنہٕ پَرواے، نیر۔ فیٖس ویٖس آسی ضوٚرَتھ، مےٚ ؤنۍ زِ۔ کِراے وِراے آسی ضوٚرَتھ، مےٚ ؤنۍ زِ۔ یِنہٕ میون عزت والناوَکھ تورٕ، مےٚ چھُے عزت کمومُت، ژےٚ چھے پانَس تہِ پَیی مےٚ کیٛاہ چھُ گوٚمُت۔ نیر خۄدایَس سوال۔ ڈیڈ، بہٕ نیرٕ۔ نیر گوٚبرۍ خۄدایَس سوال۔ یہِ مےٚ ووٚنُے، میون تھٲیزِ وۄنۍ یاد، میون تھٲیزِ خیالٕے۔ ڈاڈا، ژٕ کیٛاہ اوسُکھ کران؟ بہٕ ہسا اوسُس بِہِتھ ییٚتنٕے۔ اچھا، مےٚ دوٚپ وَن گوٚبرا، کیٛاہ دٔلیٖل؟ ٹیوٗشن تام گژھُن۔ اَدٕ نیر، کینٛہہ چھُنہٕ پَرواے، گژھ۔ البتہ گوٚبریا، اَکھ کَتھ وَنَے۔ یہِ چھِ ژےٚ آز کل پَیی، آز کل کیٛاہ چھُ چلان۔ میٲنِس عزتس کٔرزِ رٲچھ۔ مہ ہےٚ تہٕ ٹٮ۪نشن، مےٚ چھِ پتہ۔ آ، تہٕ وَتھ نیر، گژھ خۄدایَس حوال تہٕ شامَس ییٖزِ فِکرِ سانٕے اور۔ کینٛہہ نہ چھُنہٕ، بہٕ نیرے، ہاں؟ اَدٕ سا نیر رَبَس حوال۔ نیر، نیر رَبَس حوال۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ چھُ باسان تُہۍ چھِو آمٕتۍ نٔیی یور۔ آ، اَسہِ کوٚر نوٚو ایڈمِشن یور۔ ناو کیٛاہ چھُو؟ ناو چھُ مےٚ ثنا۔ اچھا، پران کتھ کلاسس چھِو تُہۍ؟ فرسٹ ییرس۔ گوٚو مے سۭتۍ۔ تُہۍ تہِ چھِو فرسٹ ییرس؟ آ، بہٕ چھُس پران۔ تۄہہِ کر کوٚروٕ ایڈمِشن؟ اَسہِ کوٚر راتھٕے ایڈمِشن ییٚتہِ۔ تیٚلہِ دِیِو اَسہِ پنُن کنٹیکٹ نمبر، لگان چھِ ضوٚرتھ مےٚ۔ لیکھ، کینٛہہ چھُنہٕ پرواے۔ وَن ژٕ پنُن کنٹیکٹ نمبر۔ 7780 688۔ اچھا، ناو چھُو تۄہہِ ثنا؟ آ۔ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ کینٛہہ چھُنہٕ، نیر۔ 5 تہِ بجے۔ لڑکہٕ چھُنہٕ مےٚ نوٚنُے خبر کیٛاہ۔ ٹاٹھا، کیٛاہ چھُکھ کران؟ بہٕ ہسا اوسُس چونُے سونٛچان، ژےٚ کیٛازِ گوٚوُے لیٹ؟ اَتہِ بنے نہٕ گٲڑی، تَمی موٗجوٗب گوٚو مےٚ لیٹ۔ اچھا، اچھا۔ بیٚیہِ چاے واے چیٚیہِ تہِ؟ اہن، چاے چیٚیہِ، وقت چھُ خراب، تَمے موٗجوٗب چھُس بہٕ یورٕ پرٛاران رَژھ کھنٛڈ۔ ٹھیٖک۔ کیٛازِ کہِ یِنہٕ اورٕ لڑٲے وڑٲے ژوکھ کٲنٛسہِ سۭتۍ، نہ آز کل ما چھُ سُہ وقت۔ اہن، مےٚ چھِ پتہ ٹاٹھا۔ تَمہِ موٗجوٗب چھُس بہٕ یورٕ کھوژان، یپٲرۍ چھِ غریٖبی تہِ واریاہ، بہٕ پوشہٕ نہٕ پتہٕ۔ ٹھیٖک۔ کُنے پوشہٕ نہٕ۔ مےٚ چھِ پتہ اَسہِ کیُتھ حساب چھُ گرِ۔ اہن حظ، سۄ چھِ ژےٚ پانس تہِ چھے پتہ۔ انشاءاللہ روزِ عزتٕے۔ آ۔ اچھا، تُل تہٕ مےٚ چھے یہِ کٲم۔ اچھا، نیر، لیکھ ژٕ کیٛاہ چھُے لیکھُن، نیر۔ صُبحٲے چھے یہِ ثنا کوٗر میٲنۍ درٛامٕژ، کُنہِ چھَنہٕ نٔنی۔ پریشان گوٚوُس بہٕ آز۔ آے۔ ڈیڈ ٹھیٖک اوسکھا؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ دۄہ روٗدُے آز۔ ڈیڈ، اَسہِ بہت مَزٕ آیا۔ مےٚ چھِ پتہ، لٔڑکہٕ چھِ آز خراب۔ ییٚلہِ کٲنٛسہِ ہٕنٛدٮ۪ن کتھن منٛز یِکھ یا فرٛٮ۪نٛڈ وٮ۪نٛڈ آسی تتہِ، ییٚلہِ کٲنٛسہِ ہٕنٛدٮ۪ن کتھن منٛز یِکھ، میون عزت تھٲیزِ یاد، یہِ تھٲیزِ أچھن برونٛہہ کنہِ۔ نیر، تھاو یہِ بیگ ویگ، تھاو ہوکُن، کٲم کیٛاہ آسی لیکھٕنۍ تہٕ لیکھ جلدی پہن۔ Okay dad. نیر خۄدایس حوال، خۄداے کٔرِنَے کامیاب۔ یِنہٕ میٲنۍ نتھ ژٹناو۔ ڈیڈ، چاے ما چیٚیِو؟ بہٕ چَمہٕ نہٕ چاے، مےٚ چھِ کامہِ رَژھ چھَم۔ بہٕ یِمَے جلدی پَہَم، ییٚتھی بِہزِ۔ نیر تیٚلہِ خۄدایَس حوالہٕ۔ بہٕ درٛاوُس۔ ٹوٹھ چھُ شیٚنگِتھ، بہٕ کَرٕ أمِس فون۔ مےٚ اوترٕ فون۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ژےٚ کیٛازِ کوٚرُتھ نہٕ یَوٕ پٮ۪ٹھ فون؟ ہے، ژےٚ چھے نا پَیی میون ڈیڈ کیُتھ چھُ۔ اہن، مےٚ چھِ پَتہ چون ڈیڈ کیُتھ چھُ، بہٕ زانَن سُہ۔ وَلہٕ مہ ہےٚ ٹٮ۪نشَن، خۄداے کَرِ سہلٕے۔ اچھا، ژٕ وَن تہٕ مےٚ، مِلنہِ یِکھ ژٕ مےٚ؟ اچھا، تُل، ٹھیٖک چھُ، تیٚلہِ سَمکھو پَگاہ تہٕ۔ اچھا، بیٚہہ خۄدایَس حوالہٕ۔ وۄنۍ وٕچھو صُبحن کیٛاہ وَنہِ۔ خبر یہِ ثنا بچی کتہِ چھِ؟ ثنا، ثنا۔ وَن سا نیر۔ تَلے ٹایم وٕچھ، ٹایم کیٛاہ آو؟ ٹایم آو 8:30۔ نیر، ٹایم تہِ ووتُے تہٕ نیر۔ خۄدایَس حوالہٕ۔ ییٚکیٛاہ بہٕ واتٕے۔ واتہِ ٲسۍ زِ آرام سان پکان۔ وَن گوٚبرا۔ مےٚ گژھِ ٹیوٗشن۔ اچھا۔ تہٕ مےٚ تہِ نیر کِراے رۄبَس تہِ۔ مےٚ نا دُمُر چَندَس۔ اچھا، وَلہٕ کینٛہہ چھُنہٕ، بہٕ کَرٕ پانَے کینٛہہ۔ اچھا، نیر رۄبَس حوالہٕ۔ اچھا، بیٚہہ خۄدایَس۔ نیر، نیر رۄبَس حوالہٕ۔ اَتہِ چھُنہٕ کینٛہہ وۄنۍ، کیٛاہ کَرٕ بہٕ؟ بہٕ کَرٕ ہُمِس فون۔ ہیلو، بہٕ نہ ہٮ۪کہٕ نہٕ آز یِتھٕے۔ مےٚ چھَنہٕ کِرایی تَمے موٗجوٗب۔ تیٚلہِ لاگہٕ ژٕے۔ اچھا، ییٚکیٛاہ آوُس بہٕ۔ پَکہِ أسۍ بیٚہمو ہُتٮ۪ن۔ ژٕ سُہ، وۄنۍ گوٚژھ چون مول مانُن۔ ژٕ سوزُن پَنُن فادر تور تہٕ پَتہٕ کَرو تٔتی کَتھ۔ وَلہٕ وۄنۍ بَس سوزان، وٕچھو کیٛاہ کَرِ سُہ تَتہِ تہٕ وۄنۍ گژھِ سُہ مانُن، یہِ فِکری مۄکلہِ ہا۔ اَدٕ کیٛاہ؟ اچھا، تیٚلہِ کَرو أسۍ أتھۍ خوشی منٛز ڈِسکو۔ یہِ لالہٕ خۄجِنۍ کوٗر یور۔ اے، یہِ کیٛاہ یور کران؟ کٔرِو، کٔرِو تُہۍ ڈانس، کینٛہہ چھُنہٕ پرواے۔ لالہٕ خۄجَس والَے بہٕ ذٲتیات نکھٕ، تٔمۍ ترٛٲوا مےٚ ٹاپھ تَمہِ دۄہ اَڈَس منٛز۔ بہٕ گژھے توٗرۍ۔ یِمَن گژھِ۔ مےٚ باسان، أسۍ پھسے آز۔ کیٛازِ؟ اما، یہِ کُس اوس؟ مےٚ چھُنہٕ تران پانہٕ سمجھ۔ یہِ چھُ میٲنِس ڈیڈَس دُشمَن۔ یہِ گوٚژھ وۄنۍ چٲنِس ڈیڈَس وَنُن تہٕ أسۍ پھسے نہٕ۔ مےٚ باسان، سون خانٛدر ہیٚکہِ نہٕ وۄنۍ گٔژھتٕے۔ ہے، وَلہٕ مہ ہےٚ ٹٮ۪نشن، وَلہٕ وٕچھو کیٛاہ کَرو۔ ٹھیٖک چھُ۔ ژٕ کر کٲم، ژٕ نیر۔ أسۍ نیرو یِکوَٹَے۔ وَتھ۔ خۄجہِ صٲب۔ السلام علیکم۔ وعلیکم السلام۔ یِہوٚے تربیت چھِو تُہۍ پننہِ کورِ دِوان؟ میانہِ کورِ کیٛاہ کوٚروٕ تۄہہِ؟ سۄ ٲس غنی پیانَس نیٚچوِس سۭتۍ ہُپٲرۍ ڈانس کران۔ ہاں؟ یِتھ کٔنۍ چھِ گژھان ماحول خراب۔ مےٚ تہِ چھِ کوٗر، سۄ تہِ ہیٚچھِ صُبحَس یی۔ ہے، تٔمۍ وول مےٚ عزت تیٚلہِ۔ یِہوٚے تربیت چھُکھ ژٕ پننہِ کورِ دِوان، ژٕ کَمیُک خۄجہِ چھُکھ؟ ہاے، ہاے، ہاے۔ اَتھ کیٛاہ گژھِ وۄنۍ ہاے کرنہٕ سۭتۍ؟ سۄ گژھِ گۄڈَے یِنۍ کنٹرولَس منٛز رَٹنہٕ۔ تۄہہِ چھُو سۄ یَلہٕ ترٛٲومٕژ، بہٕ نیرٕ، مےٚ چھُ یوٗت ٹایم۔ تٔمِس کٔرۍ زِ نصیحت۔ تٔمۍ وول مےٚ عزت تیٚلہِ تٔمۍ کوٹھۍ۔ 10 ؤرین اوس مےٚ عزت کمومُت، گوٚو تٔمۍ وول مےٚ یہِ کھرٛٹھ کٔرِتھ بۄن۔ افسوٗس، افسوٗس چھُ مےٚ تٔمِس پٮ۪ٹھ۔ آز گٔژھ یِنۍ یور فِکرِ تارس، مےٚ کیٛاہ اوس مول کران تہٕ وۄنۍ کیٛاہ کرٕ بہٕ تٔمِس۔ افسوٗس۔